سٹارٹ کروا أسۍ؟ سٹارٹ کروا؟ بسم اللہ، پَکھ سا۔ شاباش۔ 500 چھِ زینٕنۍ۔ ژٕ اوسُکھ تَنہٕ پٮ۪ٹھ وَنان، ہے، بہٕ کَرٕ ہا چیلنج کانٛہہ، آز اوٚنُے ژےٚ یوٗرۍ اَسہِ چیلنج۔ کرکٹ تہِ گیُنٛدُتھ ژےٚ۔ وُنہِ گٔے 14، 15 سیکنڈ ٹوٹل۔ اگر ژےٚ یہِ 30 سیکنڈن کوٚرُتھ، بیٛاکھ کرِ اَمہِ کھۄتہٕ کم ٹایمس، پونٛسہٕ یِنَے ژےٚ دِنہٕ یا تٔمسٕے یِن دِنہٕ۔ شاباش۔ وِدآوُٹ واٹر چھُ ییٚتنَس۔ 30 سیکنڈ گٔے۔ 500، 500 مۄکلے اَز۔ شاباش، آز زینن یِم، آز زینن یِم۔ آ، وَتھ۔ وَتھ سا۔ ہے، ٹِشوٗ۔ کر، لگا ژٕ پٔتۍ کِنۍ کلٹی۔ لگا کلٹی ژٕ پٔتۍ کِنۍ۔ لگا کلٹی پٔتۍ کِنۍ ژٕ۔ آو۔ لگا پٔتۍ کِنۍ ژٕ کلٹی۔ تۄہہِ کیٛاہ ؤنِو ناو؟ ارشاد۔ تۄہہِ وٕچھِو وۄنۍ أمۍ برٛدرَن کوٚر ییٚتنَس ٹرٛاے۔ آ۔ أمۍ سٕنٛدِ حِساب وٕچھِو تُہۍ کیٛاہ چھِ وَنان، کوٗتاہ کیٛاہ ٹایم لَگہِ۔ تۄہہِ چھُو کوٗشِش کَرٕنۍ۔ ٹرٛاے کَرو وۄنۍ جلدی۔ کَرو أسۍ سٹارٹ۔ بسم اللہ، پَکھ سا۔ ارینا بیکرَس پٮ۪ٹھ أنۍ اَسہِ یِم کیٛاہ چھِ وَنان، ریڈ والویٹ، تہٕ ییٚتنَس وٕچھو أسۍ کیٛاہ چھِ وَنان، کوٗتاہ ٹایم دِیہِ یہِ بوے۔ آے چھُس، ہا؟ 500 ڈبل نی نا؟ اکھ کھیٚیہِ تہِ، بیٚیہِ نی۔ شاباش، شاباش، شاباش۔ دم لگا کے۔ زیٖرو چھا گوٚمُت؟ مگر تھر تھر چھُ یپٲرۍ۔ مگر یہِ کرِ نہٕ کینٛہہ۔ بوٗزا؟ یہِ کرِ نہٕ۔ بہٕ تھووُے ژےٚ مےٚ ؤنِتھ۔ نٔروَس۔ فیضان صٲب، ییٚمۍ تۄہہِ ییٚتنَس ٹایم لٲگِتھ، وَنکھ نہ کیٛازِ چھُو لٲگِتھ؟ اَسہِ چھُ ٹایم پَکان۔ نہ، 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 تَمہِ موٗجوٗب نہٕ کینٛہہ۔ مےٚ دوٚپ، أمِس گژھِ اَمہِ سۭتۍ آسٲیِش کہِ بہٕ کوٗتاہ تیز چھُس۔ چلو، ٹھیٖک۔ باقٕے نہٕ کُنہِ۔ نہ، یہِ اوس جوک، یہِ اوس جوک۔ پَکھ سا ہے۔ وَتھ سا ہے۔ کیٛاہ باسیوٕ تۄہہِ؟ یا ہے پَنٕنۍ کِنۍ بہٕ سا۔ وۄنۍ چھِ لاسٹ، ہا؟ وۄنۍ چھِ لاسٹ، ہا؟ اوکے۔ پَکھ سا، سٹارٹ، بسم اللہ۔ نہ، یا کَرٮ۪س کیٛاہ تام، کَرٮ۪س یہِ۔ نٮ۪نٛگلاوُن چھُ، نٮ۪نٛگلاوُن چھُ، شاباش۔ آ، نٮ۪نٛگلاوُن چھُ نا۔ نٮ۪نٛگلاوُن چھُ پوٗرٕ۔ ہارٹ بیٖٹِنٛگ ما چھے؟ نٮ۪نٛگلاوُن چھِ۔ Stop, stop. بوٗزا فیضان؟ ییٚتٮ۪تھ اوس یہِ، أمۍ کَرے بیسٹ ٹرٛاے، مگر ژےٚ زیوٗنتھا یہِ کِنہٕ ژےٚ ہوٗرُتھ؟ ژےٚ زیوٗنتھا یہِ؟ توٚر یہِ سمجھ کیٛازِ؟ یہِ اوس اَتھ نٮ۪نٛگلاوُن۔ نٮ۪نٛگلاوُن اوسا یہِ؟ اَہَن، گیم چھِ۔ نہ، ٲس ژےٚ یِتھ کٔنۍ کوٚر أمۍ۔ یہِ اوسا نٮ۪نٛگلاوُن؟ گیم چھِ سۄے سٲرٕے۔ البتہ مےٚ چھُ کوٚرمُت 46 سیکنڈن یہِ۔ تہٕ وۄنۍ 500 دِمہٕ ہا بہٕ تٔمسٕے یُس 40 منٛز کمپلیٖٹ کرِ۔ آلریڈی چھُ آمُت یہِ 40 سیکنڈن کمپلیٖٹ کرنہٕ۔ مگر کتہِ؟ ییٚتہِ نہٕ کینٛہہ، بیٚکِس جایہِ۔ مگر یہِ نہٕ کینٛہہ، بدل پیسٹری۔ تہٕ یتھ تھٲے تَوے 40 سیکنڈ۔ وۄنۍ یُس اَسہِ دِیہِ یتھ کٔرِتھ، تۄہے منٛز کانٛہہ، سپوز۔ تہٕ سُہ وَنہِ اَسہِ، یا تہِ گژھو أسۍ تٔمِس توٗرۍ، اگر گرٕ تہِ۔ اِنشاءاللہ اَنو أسۍ، اِنشاءاللہ چھِ أسۍ تھاوان ہر کانٛہہ چیلنج، مگر آز اوس اَسہِ تھوٚمُت۔ ہے، یِمن چھُنہ آسان پَنُن ٹایم لِمِٹ حظ برابر۔ آز اوس اَسہِ تھوٚمُت یِہوٚے۔ تہٕ وۄنۍ یُس اَسہِ دِیہِ کٔرِتھ یِمنٕے 40 سیکنڈن، تٔمِس دِمو أسۍ یِمَے 500۔ اوکے، شُکریہ۔